دٔلیٖل نہٕ کینٛہہ۔ غلام احمد شوٗبٕے نہٕ بہٕ۔ مےٚ چھُ ناو اَمہٕ۔ اگر ژٕ مےٚ پرٛژھکھ، تَلہٕ سا نٔر زنٛگ سورُے مےٚ الگ الگ ناو۔ مگر ییٚلہِ اَمَس پٮ۪ٹھ ناو چھُ واتان، یہِ چھُ نَنان، یہِ کَتھ چھُ ناو۔ یِتھَے پٲٹھۍ یَتھ چیٖزَس یہِ ناو پیوٚمُت چھُ، یِتھَے پٲٹھۍ چھُ یَتھ دۄہَس پیوٚمُت ناو۔ آز ہسا چھُ رحمان صٲبہِ ڈارُن۔ رحمان صٲبنہِ ڈارنَس کیٛاہ چھُ صفت؟ کہِ یِم عٲرفِ بِلا چھِ آسان، اللہ تعالیٰ ہن چھِ پنٕنۍ ٹٲٹھۍ تِم پنٕنۍ نزدیٖک آسان بنٲومٕتۍ، تِہُنٛد یادگار چھُ تٔمۍ آسان، تِکیٛازِ تٔمۍ قرآن دیُتمُت درٕج اَسہِ، تِہُنٛد یادگار ہسا چھُس بہٕ گۄڈَے کران۔ بہٕ چھُس ملٲیکن اَتھِ دِوان منٲدی، ہتہٕ سا مےٚ سوٗزمو ییٚمہِ شان شوکت نفر، أمِس کٔرۍزیو قدر۔ أسۍ ییٚلہِ وٕنکیٚنَس یوٚتَتھ یِوان، اگر وٕچھو، اَتھ چھِ 300 ؤری گٔمٕتۍ۔ اگر ژٕ مےٚ وٕنکیٚنَس وَنَکھ پنٛنِس بٕڈِ بَب سٕنٛز قبر ہاو، مےٚ چھُنہٕ باسان مےٚ یی اَتھِ، بٔلۍ وَنَے تارا، مےٚ یی نہٕ سۄ اَتھِ۔ مگر رحمان صٲبہِ ڈارٕنۍ قبر چھِ، مقبر شریٖف چھُ وٕنکیٚنَس تہِ پرٛزنان دۄہ کھۄتہٕ دۄہ۔ یہِ چھُ أمِس اللہ تعالیٰ ہَن سُہ پَنُن عنایت عطا کوٚرمُت، ییٚمہِ سۭتۍ یہِ دۄہ تہِ اَسہِ یاد چھُ، رحمان صٲب ڈار تہِ چھُ یاد۔ یَتھ محفِل تہٕ مجلِسہِ منٛز، عٲرفانہٕ مجلِس، عٲرفانہٕ، مےٚ دیٖزِ معٲفی، بدل کُنہِ مجلِس نہٕ کینٛہہ، عٲرفانہٕ مجلِس منٛز ییٚتٮ۪تھ بیٚہمو، تَتٮ۪تھ چھُ گۄڈٕ پٮ۪وان ناو رحمان ڈار۔ لہذا یہِ چھُ أمِس اللہ تعالیٰ ہَن پَنُن اَکھ دیُت اَکھ عطا کوٚرمُت، تہٕ یِہوٚے اَمے دۄہ خٲطرٕ چھِ أسۍ یوٚتَتھ حٲضِر۔ صوٗفی صٲبٕنۍ کیٛاہ میسیج آسہِ سانٮ۪ن نوجوانن خٲطرٕ؟ کیٛازِ کہِ کٔشیٖر چھِ پِروٕ، یَتھ جایہِ واتو تَتٮ۪تھ چھِ سٲنۍ صوٗفی بُزرگ، یِمو اَسہِ یہِ حظ یہِ صوٗفیت ہٲو۔ اور کیٛاہ چھِو تُہۍ یَژھان وَنُن أزکٮ۪ن نوجوانن؟ بہٕ چھُس اَتہِ نَسٕے کَلہٕ بۄن کُنُے تھٲیِتھ۔ یہِ نہٕ کینٛہہ، خۄدا رٔچھِن، مےٚ چھُ کُنیُک بیٖم۔ البتہٕ یہِ بہٕ وٕچھان چھُس وۄنۍ پننٮ۪ن نوجوانن ہٕنٛز نوعیت، یُس بہٕ وٕچھان چھُس پننٮ۪ن نوجوانن ہٕنٛز نوعیت، ژٕ دِ پانہٕ وٕنکیٚنَس نظر، ژےٚ یِنَے نہٕ یَتھ ییٖتہِ مجلِس منٛز وٕنکیٚنَس میانہِ اندازٕ، میانہِ ایجہِ ہٕنٛدۍ 50 نفر اَتھِ کینٛہہ۔ ییٚلہِ ژٕ وٕچھکھ، اَتہِ چھِ نٔوٕے یٲژ جنریشن، اَتہِ چھِ نٔوٕے یٲژ جنریشن۔ یوٚتام نہٕ اللہ تعالیٰ قومس پانہٕ ہدایت کران چھُ، توٚتام چھُنہٕ کٕہٕنۍ چیٖز سَنان۔ پروردگارن کوٚر اَتھ ہدایت، أسۍ وٲتۍ بیٚیہِ توٚتُے۔ کوٚتُتھ؟ یوٚت، یعنی یُس اَسہِ کھڑا گوٚمُت چھُ، یَتھ پٮ۪ٹھ أسۍ، یَتھ پٮ۪ٹھ سون، نہ حظ، یَتھ پٮ۪ٹھ سون ایٖمان کھڑا چھُ گوٚمُت، سُہ چھُ صوٗفیت کِسٕے درجس پٮ۪ٹھ۔ صوٗفی صٲبٕنۍ کیٛاہ میسیج آسہِ اَکھ ٲخری؟ میٲنۍ میسیج آسہِ ٲخری کہِ ہر کٲنٛسہِ ییٚژھِن اللہ تعالیٰ أتھۍ دامنس تل روزُن تہٕ أتھۍ تل کھڑا۔ باقٕے۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ صوٗفی صٲبَس وَنہٕ بہٕ کہِ یِم چھِ وٕنکیٚس لایِو کلچر آف کشمیٖرَس پٮ۪ٹھ، یُس خاص کر صوٗفیتَس پٮ۪ٹھ کٲم چھُ کران۔ صوٗفی صٲبَس وَنہٕ بہٕ زِ کۭتیٛاہ گُلوکار چھِ تِم، یِم کشمیٖر گُلوکار سوسایٹی سۭتۍ وابستہٕ چھِ تہٕ رحمان صٲب ڈار رحمتہ اللہ علیہَس آز خراج عقیدت پیش کوٚر۔ بِلکُل۔ لگ بگ سٲرٕے کشمیٖر گُلوکار سوسایٹی چھِ سٲرٕے۔ مطلب، تۄہہِ وٕچھُن حٲفِظ صٲب، بہٕ چھُس، گُلزار صٲب وٕچھُن، یا واریاہ وٕچھُکھ تۄہہِ یِم زَن نوجوانَن منٛز، تِم ٲسۍ ییٚتہِ، أسۍ سٲری۔ ہم دو نہیں، یہ نہیں سمجھنا کہ اگر کشمیر گلوکار سوسائٹی چھےٚ یا ہورٕ چھُ ہُہ رحیم صٲب سما یا بیٛاکھ نٔو جنریشن چھِ لۄکٕٹ سۄ ینگ سوسائٹی بیٛاکھ، ہم الگ نہیں ہے، ٹھیک ہے۔ یہِ چھُ پنُن پننہِ مِزاج، تی حظ۔ اگر کٲنٛسہِ ووٚن پنٕنۍ مِزاجن بہٕ کرٕ یِتھ پٲٹھۍ، سون ما چھُ تتھ آبجیکٹ؟ البتہٕ ییٚلہِ أسۍ وٕچھو، أسۍ گژھو آسٕنۍ أکسٕے جنڈس تل۔ یعنی اگر أسۍ ژورن ترٛٮ۪ن منٛز وٕنکیٚنس حصہٕ بٹٲے چھِ، امہِ سۭتۍ پیٚیہِ نہٕ اتھ فنس فرق۔ البتہٕ آز چھِ أسۍ سٲری کٔمِکۍ؟ صوٗفیتٕکۍ علم۔ یعنی اَسہِ چھُ صوٗفیتس سۭتۍ وابستہٕ۔ سُہ چاہے نوجوان کمیٹی ہُنٛد چھُ یا سُہ رحیم صٲب سما پارٹی ہُنٛد چھُ یا کشمیر گلوکار چھُ۔ ہم سبوں کا ایک ہی، اَکُے مشورٕ چھُ اَسہِ کہِ صوٗفیتس پوچھ۔ باقٕے کُنہِ۔ صوٗفی صٲب کَمہِ نظرِ چھُ وٕچھان رحمان صٲب ڈار رحمتہ اللہ علیہ سٕنٛزِ تَتھ شٲعری، ییٚمہِ ساتہٕ یِم کُنہِ محفِلہِ منٛز پَران چھِ؟ کیٛازِ اکثر بیشتر چھُو تُہۍ پرٛٮ۪تھ کٲنٛسہِ گُنمات سٕنٛدۍ بٲتھ پننہِ اَتھ مٔدرِ آوازِ منٛز گٮ۪وان۔ تہٕ ییٚمہِ ساتہٕ تُہۍ رحمان صٲب ڈار سُنٛد بٲتھ تُلان چھِو پننِس سازَس پٮ۪ٹھ، تہٕ کیٛاہ چھِ تَمِچ نوعیتہ، ؤنۍتو تھوڑا بہت۔ یۄس تہِ محفِل گژھِ، صوٗفیتٕچ یۄس تہِ محفِل، اگر تَتھ منٛز رحمان ڈار آو نہٕ، سۄ چھےٚ نامُکمل۔ سۄ محفِل چھےٚ نامُکمل توٚتام، یوٚتام نہٕ رحمان ڈار تَتھ منٛز۔ تَتھ چھُ شرط۔ یہِ چھُ گۄڈَے اَسہِ وٕچھُن، ییٚتہِ پٮ۪ٹھ اَسہِ دِنہٕ آو کِتھ پٲٹھۍ۔ مثلاً، اگر بہٕ چون گرٕ یِمہٕ، اَتہِ چھُ چون بٕڈِبَب تہِ، اَتہِ چھُ چون مول تہِ، اَتہِ چھُکھ ژٕ تہِ، اَتہِ چھُ چون بَچہٕ تہِ۔ مےٚ کٔمِس نِش چھُ گۄڈٕ واتُن؟ مےٚ چھُنہ گۄڈٕ گژھُن چٲنِس بٕڈِ بَبَس، بٕڈِ بَبَس پَتہٕ واتہٕ بہٕ چٲنِس مٲلِس، تَمہِ پَتہٕ واتہٕ بہٕ ژےٚ نِش۔ مثال، یِتھَے پٲٹھۍ ہسا چھِ یہِ، یہِ چھُ درجہِ۔ رحمان صٲبِ ڈارَس گٔے 300 ؤری اَسہِ نِش دوٗر۔ دوٗر نہٕ، مثال، أمۍ ووٚن پانَے، دوٚپُن، یہِ ہسا یہِ، کیٛاہ نیرو سُہ نٮ۪بر، کیٛاہ چھُ سُہ؟ یاد چھُنہٕ، بُجرٕ موٗجوٗب پٮ۪وان ؤلۍ ؤلۍ کینٛہہ۔ تہٕ أمۍ ووٚن رحمان، عشق چھُ ییٚتھۍ رحمان کُن۔ ناو ڈوٚل۔ ناوَس آیہِ چینج، تَتھ پیوٚو ناو میت۔ باقٕے یہِ تَتٮ۪تھ سیٖرت تہٕ عشق اوس، گوٚو موجوٗد۔ أسۍ چھِ تَمے شانہٕ وٕنکیٚنَس أمِس برونٛہہ کُن یِتھ۔ اَتہِ چھِ سیٖرت موجوٗد۔ سیٖرت چھِ اَسہِ نِش دوٗر، صوٗرت چھِ اَسہِ نِش دوٗر گٔمٕژ۔ سیٖرت نہیں۔ سیٖرت چھِ۔ شُکریہ صوٗفی صٲب، کلچر آف کشمیٖرَس سۭتۍ کَتھ کرنہٕ خٲطرٕ۔ مہربٲنی۔ ناظریٖن، بیٚیہِ اَکہِ لَٹہِ کَتھ کرنہٕ۔